پتہٕے چھنہٕ نَیہِ جمعہ آسوا أسۍ ییٚتہِ کِنہٕ نہ آسو۔ چلو ٹھیٖک چھُ، نَیہِ جمعہ آسو ییٚتہِ بالفرض۔ بیٚیہِ تہِ کڑو ژور جمعہ، ٲٹھ جمعہ، 10 جمعہ، چلو 20 جمعہ تہِ، 30 تہِ، 100 تہِ۔ مگر اکھ جمعہ آسہِ، ییٚمہِ دۄہ نہٕ أسۍ ییٚتہِ آسو کِہیٖنۍ۔ أسۍ آسو تَمہِ دۄہ قبرِ منٛز۔ قبرِ منٛز ییٚلہِ أسۍ واتو، اَسہِ پیٚیہِ یاد جمعہ، جمعہٕچ نٮ۪ماز، جمعہُک دۄہ۔ اور مرنہٕ پتہٕ یِن چوٗنٛکہِ یِم سٲری راز ہاونہٕ اِنسانس، ادٕ ترِ أمِس اِنسانس فِکرِ جمعہ کیٛاہ اوس، یتھ ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، سید الایام، ستن دۄہن ہُنٛد سردار، ستن دۄہن ہُنٛد سردار۔ یتھ جمعہس متعلق تِمو فرمو کہِ امے دۄہ چھُ اللہ تعالیٰ ہن آدم علیہ الصلوۃ والسلام سٕنٛدِس جسدِ خٲکیَس منٛز روحِ مبارک منتقل فرمومُت۔ یِہوٚے جمعہ اوس سُہ۔ یِتھے کٲٹھۍ فرمووُکھ کہِ قیامت ییٚلہِ قٲیِم گژھِ، نوٚو عالم یی برونٛٹھ کُن، سُہ تہِ آسہِ جمعہٕے۔ تہٕ جمعہ چھُ بابرکت تہِ، جمعہس چھِ فضیلت تہِ۔ جمعہس متعلق فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، شبِ جمعہس منٛز، جمعہس منٛز کٔرِو درود شریفٕچ کثرت، کیازِ امہِ دۄہ چھُ اللہ تبارک تعالیٰ خصوٗصی ملٲیکن زٔمیٖنس پٮ۪ٹھ سوزان، محض امہِ موٗجوٗب کہِ تِم چھِ درود شریف جمع کران۔ کِتھ کٲٹھۍ آسن کران؟ بہرحال، یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم جمعہ دۄہ بالخصوٗص۔ اس لیے گژھِ پرٛٮ۪تھ کانٛہہ اِنسان کوٗشِش کرُن، بہٕ گوٚژھُس کم از کم 200-400 درود شریف دۄہس پرُن، چلتے پھرتے۔ باغس منٛز گوٚو یورٕ، وتہِ وتہِ پوٚرُن درود شریف، واپسی پٮ۪ٹھ پوٚرُن درود شریف، جمعہ دۄہ خصوٗصیت سان غروٗبِ آفتابس تام۔ اِنسانس ییٚلہِ کُنہِ چیٖزُک کانٛہہ عادت بنان چھُ، سُہ چیٖز چھُ گژھان تہنٛدِ خٲطرٕ پتہٕ سہل تہٕ آسان۔ کینٛہہ دۄہ برونٛٹھ کٔر میسیج مےٚ أکۍ صاحبن، مگر بہٕ زانن نہٕ سُہ کینٛہہ، پتہ چھم نہٕ کینٛہہ، البتہ مُلاقات کرٕ بہٕ تٔمِس سۭتۍ، کیازِ فون نمبر چھُ مےٚ تُہُنٛد تھوٚمُت سیو کٔرِتھ، کیلنڈرس پٮ۪ٹھ چھُم لیوٚکھمُت، موبایلس منٛز چھُم نہٕ کینٛہہ۔ تٔمۍ ٲس میسیج کٔرمٕژ کہِ الحمدللہ، خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ مےٚ ہسا مۄکلٲے 70 لچھ۔ کیٛاہ؟ ساس نہٕ کینٛہہ، یُتھ نہٕ کانٛہہ دَپہِ، وَنَن وٲلِس ما گٔے غلطی۔ 70 لچھ۔ کیٛاہ؟ درودِ شریف۔ درودِ مےٚ ہسا مۄکلٲے۔ کۭتِس کالَس مۄکلٲیِن؟ اَتھ سۭتۍ چھُنہٕ بحث اَسہِ کینٛہہ۔ تٔمِس 5 ؤری لٔگیا، 10 ؤری لٔگیا، کٔژ ؤری لٔگۍ سا کِنہٕ 20 ؤری لٔگِس؟ مگر یہِ لیوٚکھ تٔمۍ کہِ 70 لچھ مۄکلٲیِم۔ دوستو، مُبارک ٲسِن سۄ زندگی، شُبسٕے مُبارک۔ اور ییٚلہِ اِنسان درود شریف پران چھُ، تٔمِس چھُ ضروٗر تَمہِ ساتہٕ یِوان خیال حضرت رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد۔ اور حضرت نبی اکرم صلی اللہ علیہ وسلم شان چھُ سۄ کہِ ہر وقتہٕ چھُ متوجہ پانہٕ اللہ تبارک تعالیٰ تِمن کُن، تِمن کُن۔ فَإِنَّكَ بِأَعْيُنِنَا، یہِ چھُ قرآن پاکس منٛز۔ ییٚلہِ دُنیاہَس منٛز تشریٖف فرما ٲسۍ، تَمہِ ساتہٕ تہِ فرمو، فَإِنَّكَ بِأَعْيُنِنَا، تُہۍ چھِو میانٮ۪ن نظرن منٛز۔ کٕمن منٛز؟ تُہۍ چھِو میانٮ۪ن نظرن منٛز، رۄب سٕنٛزن نظرن منٛز۔ گوٚو، پروردگار تہِ چھُ تِمن یاد تھاوان ہر وقت، ملٲیِک تہِ چھِ تِمن یاد تھاوان ہر وقت۔ اُمت آسا ونان، اے اُمتیو، تُہۍ تہِ تھٲیِوُن یاد پنُن رسول اکرم صلی اللہ علیہ وسلم ہر وقت۔ إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ بے شک تہٕ پٔزۍ پٲٹھۍ، إن الله، اللہ تبارک تعالیٰ پانہٕ، وملائكته، بیٚیہِ تٕہٕنٛدۍ ملٲیِک، يصلون على النبي، تِم چھِ حضرت نبی اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ رحمت نازل کران۔ پروردگار چھُ رحمت نٲزِل فرماوان، ملٲیِک چھِ رحمتُک دعا کران۔ اے کائنات کیو ایمان والیو، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ تُہۍ تہِ پٔرِو درود و سلام پننِس نبی کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ، تۄہہِ نوازِوٕ پروردگار۔ معلوم سپدیو کہِ پروردگارس تہِ چھُ ہر وقتہٕ یاد رسول اکرم صلی اللہ علیہ وسلم، ملائکن تہِ چھُ ہر وقتہٕ یاد رسول اکرم صلی اللہ علیہ وسلم۔ امتس فرمووُکھ، ژٕ تہِ تھاوُن ہر وقتہٕ یاد پنُن رسول اکرم صلی اللہ علیہ وسلم۔ اور یاد تھاونٕچ اکھ شکل چھِ اتباع کرو تِمن، مگر بیاکھ شکل چھِ چلتے پھرتے پرو درود شریف۔ کاسہِ مٲلِک تٔمِس پریشٲنی، آسِیَس دم بدم خیالِ نبی۔ کاسہِ مٲلِک تٔمِس پریشٲنی، سارے پریشٲنی کاسٮ۪س، آسِیَس دم بدم خیالِ نبی۔ ییٚمِس بار بار آسہِ یِوان خیال کٔمۍ سُنٛد؟ حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد۔ دُنیہٕچ پریشٲنی تہِ کاسٮ۪س، ٲخرتٕچ پریشٲنی تہِ کاسٮ۪س۔ سٮ۪ٹھاہ مُبارک چھُ سُہ اُمتی، خۄش نصیٖب تہٕ نیک بخت چھُ، ییٚمِس پروردگارن یہِ دولت نصیٖب آسہِ کٔرمٕژ۔ حضرت جامی رحمۃ اللہ چھِ فرماوان، بود ہر کسی را بعالم خیالی، بود ہر کسی را بعالم خیالی، مرا در جہاں خوش خیال محمد صلی اللہ علیہ وسلم۔ بود ہر کسی را بعالم خیالی۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ اکھ اکھ خیالا، یَتھ خیالَس منٛز سُہ ڈُبیومُت چھُ، یُس خیال تٕہنٛدِس ذہنَس منٛز، تٕہنٛدِس دِلَس منٛز بیوٗٹھمُت چھُ، سُہ چھُ تِمنٕے خیالَن، دُنیہِکٮ۪ن خیالَن، مُختٔلِف خیالَن۔ کانٛہہ چھُ کٲنٛسہِ ہٕنٛدِ محبتَن ووٚلمُت، کٲنٛسہِ چھِ نوکری ہٕنٛز تلاش، کٲنٛسہِ چھِ بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت۔ اگر صحت ٹھیٖک چھُس نہٕ کینٛہہ تہٕ ہر وقت چھُس یِہوٚے خیال کہِ بہٕ کر گژھٕ تندرست۔ اگر غریٖبی چھَس تہٕ ہر وقت چھُس یِہوٚے خیال دِلس منٛز کہِ میٲنۍ غریٖبی کِتھ کٲٹھۍ گژھِ دوٗر۔ اگر بچہِ پٔرِتھ لیکھِتھ وُنہِ بیکارٕے چھُ بِہِتھ، ہر وقت چھُ ذہنس پٮ۪ٹھ یِہوٚے سوال کہِ میٲنِس اولادس کر میلہِ نوکری، یہِ گوٚژھ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھُن۔ یہِ چھُ ذہنس پٮ۪ٹھ سوال۔ مگر حضرت جامی علیہ رحمت فرمان، بود ہر کسی را بعالم خیالی۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھُ پَنُن پَنُن خیالا۔ مرا در جہاں خوش خیال محمد۔ یَتھ دُنیاہَس منٛز چھُ مےٚ اَکے خیال یُس مےٚ سوار چھُ گوٚمُت، یُس میٲنِس دٮ۪ماغَس تہٕ دِلَس منٛز پیوست گوٚمُت چھُ، سُہ چھُ خیالِ محمد عربی صلی اللہ علیہ وسلم، رسول تاجدار صلی اللہ علیہ وسلم۔ توے لیوٚکھُکھ، یہِ ہسا چھُ راس العاشقین۔ کیٛاہ چھُ؟ یہِ ہسا چھُ عاشقن ہُنٛد کیٛاہ؟ سردار۔ بہرحال، اکھ دۄہ یی ییٚلہِ اَسہِ جمعہ یاد پیٚیہِ، أسۍ آسو تَمہِ ساتہٕ قبرِ منٛز۔ کَتہِ؟ دِگر تہِ پیٚیہِ یاد، شام تہِ پیٚیہِ یاد، خۄفتن تہِ پیٚیہِ یاد۔ یعنی دُنیا پیٚیہِ اَسہِ یاد مرنہٕ پتہٕ، دُنیہٕچ زندگی پیٚیہِ اَسہِ یاد مرنہٕ پتہٕ۔ پتہٕ کیٛاہ گژھِ؟ سیوٚدُے کتھا چھِ، یا تہٕ آسہِ اِنسان خۄش، آرام و راحتس منٛز، خۄداے سٕنٛدِس رحمتس منٛز، تتھ آرامس منٛز ییٚمیُک نہٕ تصور ہیٚکہِ اِنسان دُنیاہس منٛز کٔرِتھ کِہیٖنۍ، ییٚمِس اللہ تعالیٰ تہِ رٲضۍ آسہِ، ییٚمِس حضرت رسول اکرم صلی اللہ علیہ وسلم تہِ رٲضۍ آسن، ییٚمِس ملٲیِک تہِ رٲضۍ آسن۔ سبحان اللہ۔ تٔمِس کۭژاہ خۄش نصیٖبی چھِ۔ بیٚیہِ عارضی خۄش نصیٖبی نہٕ کینٛہہ، دٲیمی خۄش نصیٖبی۔ اور ییٚمۍ دُنیہٕچ زندگی بے قدری کٔرمٕژ آسہِ، دوستو، خۄداے بچٲیِن، سُہ گژھِ تَتہِ تہِ بے قدری۔ تٔمِس آسہِ پرٛٮ۪تھ کُنہِ جایہِ بے قدری ہُنٛدُے بُتھ وٕچھُن۔ مرنہٕ وِزِ تہِ گژھِ بے قدر۔ یہِ چھُ قرآن پاکس منٛز۔ قبرِ منٛز تہِ آسہِ بے قدری، مٲدانِ محشرس منٛز تہِ آسہِ بے قدری، پُلِ صراطس پٮ۪ٹھ تہِ گژھِ بے قدر۔ اعمال یِن تولنہٕ، تتہِ کیٛاہ آسہِ؟ بے قدری آسہِ۔ ذلت رسوٲیی ورٲے آسٮ۪س نہٕ کِہیٖنۍ نصیٖبس۔ حالانکہ یِہوٚے زندگی ٲس آمٕژ تٔمِس تہِ دِنہٕ، مگر تٔمۍ کٔر نہٕ زندگی قدر کِہیٖنۍ۔ تٔمۍ خرچٲو یہِ زندگی چھِ خرچان، یہِ چھِ مۄکلان، زندگی چھِ مۄکلان۔ توے چھُ حدیث پاکس منٛز، لا تزول قدما ابن آدم یوم القیامۃ، أکِس رِوایتَس منٛز، عند ربہ حتی یسأل عن خمس۔ بنی آدم سٕنٛدۍ قدم ڈلن نہٕ قیامتٕکۍ دۄہ پروردگارس برونٛٹھ کنہِ۔ یعنی بنی آدم ہیٚکہِ نہٕ پننہِ مرضی ژٔلِتھ کُن، ژلُن چھُنہٕ کتھے، اکھ قدم ہیٚکہِ نہٕ دٔچھُن کھووُر کٔرِتھ کِہیٖنۍ۔ دُنیاہس منٛز تہِ اگر کانٛہہ بوٚڑ حٲکِم کٲنٛسہِ کُنہِ جایہِ رٹہِ، دَپٮ۪س، "بیٚہہ ییٚتھٕے، ییٚتہِ نہٕ دٔچھُن کھووُر نیرکھ"، ہمتھٕے چھَس نہٕ گژھان۔ بالکل ییٚتٮ۪ن تھوٚوُکھ تٔتھی چھُس روزُن۔ دوٚپنَس، "بُتھ کر ہوکُن، تُکنُے چھُس کرُن۔" تہٕ ییٚلہِ پروردگارٕے برونٛٹھ کنہِ آسہِ، تتٮ۪ن کِتھ کٲٹھۍ اجازتہٕ ورٲے کوٚت گژھِ انسان؟ ژلہِ ہا تہٕ ژلہِ تہِ کوٚت؟ قرآن پاکس منٛز چھُ۔ سُہ وَنہِ، "أین المفر؟" کیٛاہ؟ بہٕ ژلہٕ ہا، ژلہٕ کوٚت؟ "کلا لا وزر۔" فرموس، کوٚت گژھکھ؟ ژٕ ژلہِ ہٮ۪کھ، مگر ژٔلِتھ ہیٚککھ نہٕ۔ ژلکھ تہٕ ژلکھ کوٚت؟ پرٛٮ۪تھ کُنہِ جایہِ چھِ خۄداے سٕنٛدۍ ملٲیِک، تِم أنۍ کنہٕ رٔٹِتھ، ژٔلِتھ ہیٚکہِ نہٕ کِہیٖنۍ۔ فرمووُکھ، یوٚتام نہٕ پانٛژن سوالن جواب ہٮ۪نس۔ کٔژن؟ عن عمرہ فیما افناہ۔ کیٛاہ ارشاد چھُ فرمومُت رسول اللہ صلی اللہ علیہ وسلم؟ عقل چھِ حیران گژھان، سبحان اللہ، کیٛاہ مقدس کلام چھُ، کیٛاہ جوامع الکلم ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، سبحان اللہ۔ فرمو، انا افصح العرب، تمام عربس منٛز چھُ ساروی کھۄتہٕ زیادٕ فصیح بٕے، یعنی رسول اکرم صلی اللہ علیہ وسلم۔ اوتیت جوامع الکلم، مےٚ آو جوامع الکلم عطا کرنہٕ۔ فرموس، عن عمرہ فیما افناہ، یۄس عمر اللہ تعالیٰ ہن دِژ انسانس، تتھ عمرِ متعلق یہِ سوال کرنہٕ، کتہِ کٔرٕتھ فنا، کتہِ کٔرٕتھ؟ یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن۔ یہِ فرمووس نہٕ کتہِ خرچٲوٕتھ، فیما افناہ، کیٛاہ؟ کتہِ کٔرٕتھ فنا یہِ پنٕنۍ زندگٲنی؟ معلوم سپدیو زندگی چھِ فنا گژھان۔ دوستو، تہِ کیٛاہ گوٚو فنا گژھُن؟ شیٖشہٕ اگر پھُٹ، توتہِ چھِ شیٖشہٕ کھنٛجہِ موٗجوٗد، اچھا نا؟ کترِ بانہٕ اگر پھُٹ، توتہِ چھِ کترِ موٗجوٗد، اچھا نا موٗجوٗد؟ گوٚو کینٛہہ نتہٕ کینٛہہ چھُ موٗجوٗد روزان۔ مگر یُس چیٖز فنا گژھِ، تَمیُک چھُنہٕ کٕہٕنۍ چیٖز روزان موٗجوٗد کِہیٖنۍ۔ وجوٗدٕے چھُ تَمیُک مۄکلان۔ تَمِچ مثال کیٛاہ چھِ؟ تَمِچ مثال چھِ شیٖنٕچ مثال۔ کیٛاہ؟ شیٖن چھُ، یہِ کوچہِ تہِ چھُ بٔرِتھ، ہُہ کوچہِ تہِ چھُ بٔرِتھ۔ بہٕ گٔیوس پَرُس وَندَس منٛز أکِس بٮ۪مارَس خبرِ۔ نہ حظ، پروردگار چھُم گواہ۔ بہٕ آس کوچہِ پٮ۪ٹھ واپس۔ سوال کیٛازِ؟ کوچہِ اوس تنگ، یورُک شیٖن تہِ اوس پیوٚمُت کوچَس منٛز، یورُک شیٖن تہِ اوس پیوٚمُت کوچَس منٛز۔ گویا بالَس اوس کھسُن تہٕ بالَس اوس وَسُن۔ تِمو دوٚپ سٲتھیو، دوٚپُکھ، "اور نہ حظ چھَنہٕ وَتھ کِہیٖنۍ، اور چھَنہٕ وَتھ۔" کیٛازِ بٔنِم پور چھُ سورُے، ویسے تہِ اوس شیٖن پیوٚمُت گُتُل، وۄنۍ ییٚلہِ پَشَن ہُنٛد تہِ پیوٚو، یہِ یوٗت شیٖن، باغن منٛز تہِ یوٗت شیٖن، پہاڑن پٮ۪ٹھ تہِ یوٗت شیٖن۔ دوستو، شیٖن ییٚلہِ مۄکلیو، توتہِ کھنٛجہِ گژھٕ آسنہِ موٗجوٗد، شیٖنہٕ کھنٛجہِ گژھٕ نہ آسنہِ، یِتھ کٲٹھۍ حظ شیٖشہٕ کھنٛجہِ آسہٕ۔ نہ، فنا۔ فنا معنی گوٚو، ییٚلہِ جوٗن واتہِ، جُلے واتہِ، بلکہِ مئی واتہِ، پھیر تِمن گلین کوچن، یپٲرۍ شیٖن، طوٗفانُک شیٖن اوس، یکھ اوس، شُشُر اوس، اکھ شیٖنہٕ پیوٗنٛت میلی نہٕ کُنہِ جایہِ۔ باغس منٛز گژھکھ، اکھ شیٖنہٕ رژھ میلہِ نہٕ تتہِ کُنہِ جایہِ۔ گژھ پہاڑن پٮ۪ٹھ، تتہِ چھُنہٕ شیٖن کُنے جایہِ۔ آ، کانٛہہ آسہِ بدل کُنہِ جایہِ، پہاڑا دوٗر کُنہِ جایہِ، تتہِ ما آسہِ شیٖن۔ باقٕے چانٮ۪ن نظرن منٛز چھُنہٕ شیٖن کُنے جایہِ۔ ہتو گوٚو کوٚت، گوٚو کوٚت؟ سُہ گوٚو فنا۔ کیٛاہ گوٚو؟ فنہُک معنی گوٚو، وۄنۍ چھُنہٕ تُہُنٛد ییٚتہِ کانٛہہ وجوٗدا باقٕے کِہیٖنۍ۔ اتھ اوس بُزرگ اکھ نصیحت فرماوان، ہو رہی ہے عمر مثل برف کم، ہو رہی ہے عمر مثل برف کم، رفتہ رفتہ چپکے چپکے دم بدم، سانس ہے اک رہرو ملک عدم، دفعتاً اک روز یہ جائے گا تھم۔ کر لے جو کرنا ہے آخر موت ہے، ایک دن مرنا ہے آخر موت ہے۔ ہو رہی ہے عمر مثل برف کم، یِتھ کٲٹھۍ شیٖن وارٕ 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 ژوٚمن چھُ، کم کم گژھان چھُ، گوٚو کوٚت پتہ چھَنہٕ کِہیٖنۍ، یہِ چھُ پتہٕ سُہ شرٛوپیو کتھ؟ زٔمیٖنس۔ مۄکلیو شیٖن، مۄکلیو شیٖن تہٕ گوٚو ختم۔ فرموس، یی گژھِ چانہِ عمرِ، یی گژھِ چانہِ، یۄس یہِ عمرِ ہٕنٛز شِنہٕ مٲنۍ چھے، اے اِنسان، یہِ چھے یَگلان، یہِ چھے، یہِ چھا یَگلان؟ جوٗن گژھِ یُن یَگلہِ زورٕے۔ رفتہ رفتہ، وارٕ وارٕ، چُپکے چُپکے، ژھۄپہٕ کٔرِتھ ژھۄپہٕ کٔرِتھ، دم بدم، پرٛٮ۪تھ کُنہِ سیکنڈس منٛز، پرٛٮ۪تھ کُنہِ مِنٹس منٛز، ووٚتھ مِنٹ، ووٚتھ مِنٹ، ووٚتھ مِنٹ۔ ییٚلہِ أسۍ یَتھ مسجد پاکس منٛز ژٲے، تَمہِ ساتہٕ اوس اَسہِ زندگی وُنہِ 1 گنٹہٕ۔ کوٚت اوسُس؟ وۄنۍ ییٚلہِ أسۍ واپس نیرو، یہِ گٲنٛٹہٕ آسہِ زندگی منٛز اَسہِ ووٚتھمُت آسہِ یہِ گٲنٛٹہٕ۔ سانس ایک رہروِ ملکِ عدم۔ رہرو چھُ وَنان یُس وَتہِ پَکان آسہِ۔ کیٛاہ؟ وَتہِ چھُ پَکان۔ مگر گژھُن کوٚت چھُس؟ مُلکِ عدمس منٛز۔ کیٛاہ؟ یَتھ مُلکَس کُنہِ، سُہ چھُنہٕ یِنہٕ بوزنَے سُہ مُلک۔ اور شاہ چھُے کھسان وسان دفعتاً۔ کیٛاہ؟ اچانک۔ کیٛاہ؟ اچانک۔ ایک روز یہ جائے گا تھم۔ یہِ شاہ رُکہِ اَکہِ دۄہ، مۄکلیو قصے، چٲنۍ زندگی گژھِ ختم۔ بالکل چھُ فکرِ تران، یِتھ کٲٹھۍ میگڈم ترٲوِتھ چھُ سڑکہِ، لُکھ چھِ گاڑٮ۪ن منٛز پکان، دٔچھُن کُن تہِ وٕچھان، کھووُر کُن تہِ وٕچھان، باغ و بہار چھُ، بازر چھِ، کیٛاہ کیٛاہ چھُ یِوان، گرٛیٖنری، سیٖنری، درٛاے بستی نٮ۪بر درٛاے، مگر پتہ چھَنہٕ کِہیٖنۍ۔ میگڈم چھُ اور تیز چھُ چلاوان اِنسان گٲڑۍ، ییٚلہِ تیز پَکہِ تَمہِ ساتہٕ چھَنہٕ برٛیک تہِ لگان، مگر اچانک گٔے یہِ سڑک بٕتھِ ختم۔ اچانک، اوٚتام چھَنہٕ پتہ بالکل کِہیٖنۍ، تیز چھُ پکان۔ دوستو، اَتہِ کیٛاہ چھُ؟ اَتہِ پٮ۪ٹھ نہ چھُ میگڈم، نہ چھُ سڑک، نہ چھُ زٔمیٖن۔ بالکل اَتہِ پٮ۪ٹھ چھُ ساسہٕ بٔدی کِلوٗمیٖٹر بۄن۔ بُتھِ چھُ تَتھ تَلہٕ سمندر چھُ سا، کیٛاہ چھُ سا؟ یۄسے گٲڑۍ آیہِ، گٔے اوٗرۍ، تَتہِ چھَنہٕ نٔنی۔ نیٚیہِ آبَن تورٕ، تَتہِ چھُ خطرناک آب۔ گاڑِ چھِ یِوان گژھان چھِ۔ اگر کُنہِ جایہِ ٹاس ٹکر گژھِ ہا کُنہِ جایہِ، توتہِ نیرِ ہا ٹاس واس، مگر اَتھ چھُنہٕ ٹاس تہِ نہٕ، یہِ چھُ گژھان سیوٚدُے۔ گٔے بۄن، گٔے بۄن، گٔے بۄن۔ یِتھَے کٲٹھۍ چھُ برابر، ییٚلہِ اِنسان یِوان چھُ، اچانک آو موت، کیٛاہ آو؟ مۄکلے ہن زندگی۔ دَپان، ٹوٹھَس گُزریو کَن چھُس ییٚتہِ، موجَس گُزرے نَس چھَس ییٚتہِ، لالہَس گُزریو دَنٛد چھُس ییٚتہِ۔ نقلی دَنٛد ہیٚکن ییٚتہِ ٲسِتھ، مگر پَنٕنۍ دَنٛد آسن ییٚتہِ۔ چھا کِنہٕ نہٕ؟ بَبَس گُزریو اَتھٕ چھُس ییٚتہِ۔ یعنی نِشٲنی چھِ توتہِ کانٛہہ نَتہٕ کینٛہہ تٕہٕنٛز، مگر تٕہٕنٛز کانٛہہ نِشٲنی آسہِ نہٕ ییٚتہِ۔ دوستو، وۄنۍ گٔے پَلو وَلو، اَتھ چھِ نِشٲنی وَنان کینٛہہ، اَتھ چھِ نِشٲنی وَنان کینٛہہ۔ بالکل فنا چھُ اِنسان گژھان۔ گوٚو کوٚت؟ بیٛاکھ عالم گوٚو شروٗع۔ اَسہِ چھَنہٕ پَتہ، مگر سُہ چھُ سُہ عالم وٕچھان پنٛنیو چشمو۔ یِم تٔمۍ عملہٕ کَرِمَژٕ آسہٕ، مٔشِتھ تہِ آسَس گٔمژٕ۔ چاہے نیک اعمال آسن کٔرمٕتۍ، تِم تہِ ٲسِس مٔشِتھ گٔمٕتۍ واریاہ۔ کَس چھُ پَتہ مےٚ کوتاہ سبحان اللہ پوٚر؟ کٔمِس چھُ پَتہ مےٚ کوتاہ اللہ اکبر کٔژِ لَٹہِ پوٚر؟ مےٚ وَنیو اَکہِ دۄہ أکِس، مےٚ دوٚپُس، "عمرہ کۭتیٛاہ چھِتھ کٔرمٕتۍ؟" نہ حظ، رۄبہٕ سٕنٛدِس گَرَس منٛز چھُس۔ دوٚپُن، "مےٚ چھُنہٕ یادٕے۔" کیٛاہ؟ مےٚ چھُنہٕ، حالانکہ عمرہ گوٚژھ نہٕ یاد روزُن، مگر تٔمۍ ییٚلہِ خبر کۭتیٛاہ کٔرۍ، أڑۍ چھِنہٕ کٔرمٕتۍ پنٛنہِ مُلکہٕ پٮ۪ٹھ ییٚتہِ سُہ روزان چھُ، مُمکِن تَمیُک ریکارڈ ما نیرٮ۪س، پاسپورٹ واسپورٹ۔ دوٚپُن، مےٚ چھِ کٔرمٕتۍ مدیٖنہ طیبہ پٮ۪ٹھ تہِ عمرٕ، بہٕ چھُس آمُت طائفہٕ پٮ۪ٹھ تہِ خبر کۭتیٛاہ لَٹہِ، مےٚ چھُ جعرانہ پٮ۪ٹھ تہِ احرام گوٚنٛڈمُت، مےٚ چھُ حدیبیہ پٮ۪ٹھ تہِ احرام گوٚنٛڈمُت۔ تٔمِس چھُنہٕ پانَس پَتہ عمرہ کٔرمٕتۍ کۭتیٛاہ چھِن۔ معلوٗم سپدیو، اِنسان چھُ نیکی تہِ کران، مگر یاد کوتاہ تھایہِ؟ گۄناہ کَتہِ روزن یاد؟ ییٚلہِ نیکی یاد روزِ، گۄناہ کَتہِ روزن یاد؟ مگر یہِ چھُ سورُے ریکارڈ۔ بس مرنٕچ تٲڑ چھِ، اِنسان گُزریو، یکدم یِن أمِس برونٛٹھ کُن اَننہٕ، نۄم چھِ گۄناہ، نۄم چھِ نیکی۔ خلاصہٕ چھُ یہِ کہِ ییٚلہِ اِنسان مران چھُ، دِگر بانگ بوٗزُن، کیٛاہ بوٗزُن؟ اگر أمۍ بے قدری آسہِ کٔرمٕژ پننہِ زندگٲنی، دوٚیمٮ۪ن لفظن منٛز دیٖنس، نعوذ باللہ من ذالک، افسوس تہٕ پشتاونہٕ تہٕ بُتھِ بُتھِ ورٲے چھُس نہٕ کانٛہہ چارے، بیٚیہِ کیٛاہ کرِ؟ دپہِ افسوس، ہا ہا میانہِ خدایہِ، یِہوٚے دِگر بانگ اوسُس بہٕ بوزان ییٚمہِ ساتہٕ بہٕ در دُنیا اوسُس۔ خۄش نصیٖب ٲسۍ یِوان، تِم ٲسۍ دِگر نٮ۪ماز پران، مگر بہٕ اوسُس پننِس موبایلس سۭتۍ آسان، بہٕ اوسُس گُپنن سۭتۍ آسان، تیرٮ۪ن سۭتۍ آسان، بہٕ اوسُس کٹٲے کران، گُڑٲے کران۔ تِم چیٖز ٲسۍ ضروٗریاتِ زندگی، مگر تمہِ موٗجوٗب اوس نہٕ دیٖن ترٲوِتھ ژھٕنُن کینٛہہ تہِ۔ حضرت مولانا شیخ زکریا رحمۃ اللہ تعالیٰ علیہ، تِم ٲسۍ مُریٖدن خطن جواب لیکھان۔ أکِس مُریٖدس لیوٚکھُکھ خطس جواب، واریاہ لیوٚکھوس، تَمہِ منٛز چھُ اکھ جملہٕ یہِ تہِ لیوٚکھوس، "میرے پیارے، وقتی ضرورتوں کی وجہ سے اپنے معمولات کو کبھی نہیں چھوڑنا۔" میانہِ دِلہٕ جِگرا، میانہِ ٹاٹھیا، وقتی ضروٗرت موٗجوٗب یُتھ نہٕ عمل ترٛایَکھ، یُتھ نہٕ اَتھ منٛز کوتٲہی کَرٮ۪کھ۔ گٲو چھُ گاسہٕ اَنُن، چھُ وقتٕچ ضروٗرت۔ دوستو، ڈوٗنۍ چھِ ژٔنٛڈ دِنۍ، ڈوٗنۍ چھِ چھانٕنۍ، یہِ چھِ وقتٕچ ضروٗرت۔ ژوٗنٛٹھۍ چھِ والٕنۍ، یِم چھِ بَرٕنۍ، یہِ چھِ وقتٕچ ضروٗرت۔ کَٹٲے چھِ کَرٕنۍ، گُڈٲے چھِ کَرٕنۍ، کھاد چھِ ترٛاوٕنۍ، آب چھُ لَدُن، یہِ چھُ وقتٕچ ضروٗرت۔ بلکہِ بَتہٕ میوٚنٛڈ چھُ کھیوٚن، چایہِ دام چھُ چیوٚن، یہِ چھُ وقتٕچ ضروٗرت۔ وَندٕ آو، حمام چھُ زالُن، یہِ چھُ وقتٕچ ضروٗرت۔ خۄداے بچٲیِن، دَنٛد دود، کَلہٕ دود آسہِ، دوا پھوٚل چھُ کھیوٚن، یہِ چھُ وقتٕچ ضروٗرت۔ مکان بناوُن تہِ چھُ وقتٕچ ضروٗرت۔ اگر غور کرو، دُنیہٕچ پرٛٮ۪تھ کانٛہہ کٲم چھِ وقتٕچ ضروٗرت۔ مقصدا چھُنہٕ اَمہِ منٛز کانٛہہ، صرف چھُ ضروٗریاتِ زندگی یِم۔ فرموس، یُتھ نہٕ ضروٗریاتِ زندگی موٗجوٗب پنٕنۍ عمل ترٛایَکھ، یُتھ نہٕ نٮ۪مازِ منٛز کوتٲہی گژھی، یُتھ نہٕ تِلاوتس منٛز کوتٲہی گژھی، یُتھ نہٕ ذِکر و اذکارس منٛز کوتٲہی گژھی۔ اگر کوتٲہی گٔیَس یِمن چیٖزن منٛز، سیوٚدُے کتھا، پچھتاوُن چھُس پگاہ۔ مگر تَمہِ پچھتاونہٕ سۭتۍ یی نہٕ تٔمِس فٲیدٕ کِہیٖنۍ۔ یہِ مضموٗن کوٚر بیان اللہ تعالیٰ ہن قرآن پاکس منٛز جایہِ جایہِ۔ دوستو، بزرگو، درٛاے سٲنۍ زندگی۔ بہٕ وَنہٕ پننِس پانس، بہٕ چھُس زندگی ہٕنٛدِس تقریباً وۄنۍ ٲخری سٹیجس کُن پکان۔ سیوٚدُے کتھا، جوان ما گژھِ؟ یُس 60 پلس گوٚو، سُہ گژھِ جوان۔ یہِ چھُ الگ مسلہٕ کہِ أسۍ چھِنہٕ پنٕنۍ وٲنٛس سٲرٕے بیان کرنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ گٔژھۍ دۄہے 20 ؤری روزٕنۍ، مگر تہِ ما روزو؟ مےٚ ییٚلہِ برونٛٹھ اوس وَنان کانٛہہ چاچا، اُکنُے پَہَن پَکھ، بہٕ اوسُس کھوژان شرارت، یہِ چھُ مےٚ چاچا وَنان، بہٕ چھُس وٕنہِ کیٛاہ بہادُر چاچا، کم از کم وَنہِ ہا برادر اُکنُے پَہَن پَکھ، توتہِ گٔیے کَتھا، یہِ چھُ چاچا وَنان۔ مُمکِن چھُ لُکَن تہِ ما آسہِ کھسان شرارت، بہٕ چھُس واریاہ وَنان چاچا، چچہِ لال۔ وۄنۍ گوٚو، آز چھِ وَنان انکل جی، تٔمِس چھِنہٕ زیادٕ شرارت کھسان، سُہ چھُ باسان لوٚتُے پَہَن لفظ، انکل جی۔ دوستو، ییٚلہِ نہٕ 60 ؤری گٔژھِتھ تہِ أسۍ بُڈٕ، تیٚلہِ کیٛاہ چھِ أسۍ؟ تیٚلہِ سمجھٲیِو مےٚ۔ مےٚ کریو اوترٕ أکِس بُزرگس فون، عالم تہِ چھُ، خٲر پٲٹھۍ پرٛژھمَس، دوٚپمَس، حضرت، ٹھیٖک پٲٹھۍ چھُوا؟ وۄستاد تہِ چھُ مےٚ سُہ۔ دوٚپُن، الحمدللہ، ٹھیٖک چھُ۔ دوٚپُن، ٹھیٖک چھُس، مصنوٗن زندگی مۄکلے۔ کیٛاہ؟ یہِ دۄہراو بہٕ بیٚیہِ۔ دوٚپُن چھُ، ٹھیٖک چھُس، الحمدللہ، البتہ مصنوٗن زندگی، مصنوٗن کیٛاہ گوٚو؟ مصنوٗن زندگی گٔے سۄ عمرِ مُبارک، یۄس اللہ تعالیٰ ہن عطا ٲس کٔرمٕژ حضرت رسول اکرم صلی اللہ علیہ وسلمن۔ تِم ٲسۍ 63 ؤری۔ کٔژ؟ تِم کیٛاہ ٲسۍ؟ مگر انگریزی 63 نہٕ کینٛہہ، عربی 63، زوٗنہِ حساب 63۔ دوٚپُن، زوٗنہِ حساب گوس بہٕ 65 وُہُر۔ کیٛاہ ووٚنُن؟ زوٗنہِ حساب گوس بہٕ 65 وُہُر، آفتاب حساب گوس بہٕ 63 وُہُر۔ کیٛازِ 100 ؤریَس منٛز چھِ 3 ؤرِین ہٕنٛز فرق گژھان۔ اگر شمسی حسابہٕ کانٛہہ اِنسان 100 وُہُر آسہِ، کوتاہ؟ شمسی اعتبار، یَتھ أسۍ جنوری فروری وَنو کٲشِر پٲٹھۍ، مگر قمری حسابہٕ محرم، صفر، ربیع الاول، اَمہِ حسابہٕ آسہِ گوٚمُت 103 وُہُر۔ کٔژ؟ 103۔ الحمدللہ۔ مصنوٗن زندگی، یۄس زندگی اللہ تعالیٰ ہن عطا کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم، اور تِمو دِژ اَسہِ، فرمووُکھ اَسہِ، پیشن گویی کٔرٕکھ، تاکہِ میون پرٛٮ۪تھ کانٛہہ اُمتی روزِ تیار اَمہِ خٲطرٕ۔ فرمووُکھ کہِ میٲنِس اُمتس آسہِ وٲنٛس کم، میٲنِس اُمتس چھِ وٲنٛس، یہِ چھُ طے کوٚرمُت پروردگارن ازلے، یہِ چھُ لوحِ محفوٗظس لیکھِتھ، میٲنِس اُمتس وٲنٛس کمٕے۔ کۭژاہ؟ ما بین 60 و 70۔ فرمووُکھ 60 پٮ۪ٹھ 70 درمیان۔ کیٛاہ؟ 60 پٮ۪ٹھ 70 درمیان۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو۔ اَمیُک معنی گوٚو، میانہِ اُمتُک اکثر طبقہٕ، اکثر لُکھ، تِم نیرن دُنیا منٛزٕ 70 ہیوٚر آسن نہٕ تِم کینٛہہ، 70 بۄن آسن، 70۔ اور اگر أسۍ غور کرو پننٮ۪ن بستین منٛز، پننٮ۪ن رشتہٕ دارن متعلق، یِہوٚے چھُ یِوان لبنہٕ کہِ تِم ٲسۍ 70 بۄنٕے۔ کیٛاہ ٲسۍ؟ 60 ہیوٚر، 70 بۄن۔ اکثر لُکھ، خالٕے ٲسۍ کینٛہہ کینٛہہ تِم، یِم زن 70 ہیوٚر آسن گٔمٕتۍ۔ اس لیے چھُ ضروٗری، یُس اِنسان 60س نزدیٖک ووت، اور واریاہو بُزرگو چھُ دُعا کوٚرمُت خۄدایَس، دوٚپُس، اَسہِ تھٲیزِ مصنوٗن زندگی۔ کیٛاہ؟ تِمن اوس غلبہ تَمہِ کُے۔ یُس سُنت ہُنٛد عاشق آسہِ نا، سُہ چھُ آسان اَتھ تہِ عاشقٕے۔ مےٚ کتھ کیُتھ روزُن ییٚتہِ؟ کیٛاہ فرمووُکھ؟ مےٚ کتھ کیُتھ روزُن ییٚتہِ؟ البتہ بس 63۔ کٔژ؟ اور اکثر چھِ درٛٲمٕتۍ أتھۍ 63س منٛزٕے خلفائے راشدین بالخصوص۔ یِہوٚے عمرِ مبارک اوس اللہ تعالیٰ ہن تِمن تہِ عطا کوٚرمُت۔ کیٛازِ تِم ٲسۍ نا خلفاء، کیٛاہ ٲسۍ؟ رۄبن لیوٚکھ مقدرس منٛز، فرمووُکھ، یِم چھِ خلیفہٕ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ ہر اعتبار، ظٲہرن تہِ تہٕ باطنن تہِ۔ اس لیے پروردگارن تھوٚو تِمن عمرِ مبارک تہِ سۄے۔ چنانچہ حضرت ابابکر صدیق تہِ چھِ 63 ؤری گُزریمٕتۍ۔ حضرت عمر فاروق تہِ چھِ أتھۍ عمرِ منٛز گُزریمٕتۍ۔ حضرت عثمان غنی تہِ چھِ گُزریمٕتۍ کتھ؟ أتھۍ ٲسۍ۔ ممکن کینٛہہ رٮ۪تھ ما آسن ہیوٚر بۄن گٔمٕتۍ، مگر بہرحال یِہوٚے مسنوٗن زندگی۔ تَمہِ ساتہٕ پیٚیہِ اِنسانَس یہِ دُنیا یاد۔ افسوس، مغرب بانگ ٲس گژھان اور بہٕ اوسُس نہٕ مٔشیٖد کُن یِوان کِہیٖنۍ۔ افسوس، خۄفتن بانگ ٲس گژھان، بہٕ اوسُس نہٕ مٔشیٖد یِوان کِہیٖنۍ۔ یہِ سون دیٖن چھُ جامع دیٖن۔ سون قرآنِ مجیٖد چھُ جامع قرآن۔ کَمہِ اعتبارٕ؟ یہِ چھُ لیوٚکھمُت علماء کرامو۔ فرمووُکھ، یہِ کینٛژھا آسمان پٮ۪ٹھ نٲزِل کوٚر اللہ تبارک تعالیٰ ہن تمام اُمتن پٮ۪ٹھ، تہِ سورُے، سُہ سٲری تعلیٖمات، تَمیُک خُلاصہٕ چھُ قرآنِ مجیٖدس منٛز۔ کَتھ منٛز؟ تہٕ تِم علوم چھِنہٕ قرآنِ مجیٖد نٮ۪بر کینٛہہ تہِ۔ سٲری چیٖز۔ اور یِم کمالات، یِم خوٗبی اللہ تعالیٰ ہن تِمن اُمتن آسہٕ عطا کٔرمٕژ، تِم سارے کمالات تہٕ تِم خوٗبی کٔر اللہ تعالیٰ ہن عطا یتھ اُمتس۔ گوٚو دوٚیمٮ۪ن لفظن منٛز، آنچہ خوباں ہمہ دارند تو تنہا داری۔ یہِ اوس حضرت جامی فرماوان حضرت رسول پاک صلی اللہ علیہ وسلمن کُن کہ یِم خوٗبی اللہ تعالیٰ ہن آسہٕ عطا کٔرمٕژ انبیاء علیہم الصلوۃ والسلامن، آنچہ خوباں ہمہ دارند تو تنہا داری، تِم سارے خوٗبی تہٕ کمالات چھِ یا رسول اللہ صلی اللہ علیہ وسلم منٛز، تۄہہِ منٛز۔ خط سبز و لب لال و رخ زیبا داری۔ بہرحال، یتھ اُمتس گٔے جامعیت آیہِ أمِس عطا کرنہٕ۔